تٔہر چھِ بٲگراوان، وَلے سٲنۍ سید عزیز چھِ گۄڈٕ پرٛژھان، ایا یہِ چھا صدقہٕ کِنہٕ نیاز؟ اگر صدقہٕ چھُ، أسۍ کھٮ۪مو نہٕ کِہیٖنۍ تہِ نہٕ، کیٛازِ سیدس پٮ۪ٹھ چھُ صدقہٕ حرام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثرن چھُ سوال یِوان پرٛژھنہٕ کہِ آیا سیدس پٮ۪ٹھ چھا پرٛٮ۪تھ کانٛہہ صدقہٕ حرام؟ ییٚمیُک جواب اگر أسۍ پتھ کُنتھ نظر کرو، سٲنۍ استاد محترم الحاج آغا سید یوسف الموسوی الصفین چھُ اتھ پٔتمہِ لٹہِ اکہِ لٹہِ جواب دیُتمُت۔ ولی امہِ علاوٕ کینٛژھن لفظن منٛز کرو أسۍ یتنسن عرض کہِ أکِس سیدس خٲطرٕ چھُ فقط واجب صدقہٕ حرام۔ واجب صدقہٕ معنی زکوٰۃ چھُ أمِس خٲطرٕ حرام، یعنی اکھ غیر سید ہیٚکہِ نہٕ پنٕنۍ زکوٰۃ سیدس دِتھ کِہیٖنۍ تہِ نہٕ۔ یہِ زکوٰۃ چھِ أمِس سیدس خٲطرٕ حرام، کیازِ کہِ یہِ چھُ واجب صدقہٕ۔ امہِ علاوٕ کُنہِ ساتن چھِ أسۍ تٔہر بٲگراوان، مثلاً ژوٚٹ چھِ بٲگراوان، یا کُنہِ ساتن چھِ گرِ نیاز وغیرہ کران، تتہِ تہِ چھِ أسۍ سُہ صدقہٕ دِوان۔ یہِ صدقہٕ کھیوٚن چھُنہٕ اشکال أمِس سیدس خٲطرٕ کِہیٖنۍ تہِ نہٕ، کیازِ یہِ صدقہٕ چھُ مستحب صدقہٕ، تہٕ مستحب صدقہٕ ہیٚکہِ اکھ سید آرام سان کھٮ۪تھ۔